اے عشق تیرے صدقے۔ عشقس اعلیٰ حضرت کرن تشریح۔ کیازِ؟ مجدد دین و ملت۔ پروانہ۔ عشق محبت، عشق محبت۔ اعلیٰ حضرت، اعلیٰ حضرت۔ عشق محبت، عشق محبت۔ اعلیٰ حضرت، اعلیٰ حضرت۔ ذرا تڑپ کے کہہ دے، عشق و محبت، عشق و محبت۔ عشق و محبت، عشق و محبت۔ تیری چاہت میری چاہت۔ ہاتھ اٹھا کر، ہاتھ اٹھا کر۔ تیری چاہت میری چاہت۔ عشق و محبت، عشق و محبت۔ کیونکہ اعلیٰ حضرت ہمارے عشق کے امام ہیں۔ اعلیٰ حضرت نے ہمیں مصطفیٰ سے عشق کرنا سکھایا ہے۔ اعلیٰ حضرت نے ہمیں تاجدار سے عشق کرنا سکھایا ہے۔ کیازِ اعلیٰ حضرت کیا ونان؟ اعلیٰ حضرت کرن، یہ الگ ایک موضوع ہے، اعلیٰ حضرت کا عشق رسول۔ اگر اس کی طرف چلا جاؤں گا تو پوری رات ادھر ہی ہو جائے گی۔ ابھی میں آیت کی طرف آیا نہیں۔ والذین یتبعون الرسول النبی الامی۔ پھر امی کی تشریح کرنی، امی کسے کہتے ہیں اور جو اتباع کرتے ہیں ان کو کیا ملا۔ یہ موضوع جو ہے ابھی پورا نہیں ہوا۔ اعلیٰ حضرت کی طرف میرا دھیان گیا، کیونکہ اعلیٰ حضرت خود فرماتے ہیں، اوپر منکر یہ بڑا جوشِ تعصب لیکن، اوپر منکر یہ بڑا جوشِ تعصب لیکن۔ دپان، ہاے منکر، ژٕ چھُکھ أمِس نبی نازنینس منکر، ژےٚ کوٗتاہ تعصب چھُے أمِس رسول خدایس سۭتۍ؟ ہائے دیکھو ہاتھ سے کمبخت کے ایمان گیا۔ اعلیٰ حضرت فرماوان، نعمتیں بانٹتا جس سمت وہ ذیشان گیا۔ اگر آپ سب چاہتے ہیں میں ایک کلام کے دو چار شعر پڑھوں تو آپ ایک دفعہ کہہ دیں سبحان اللہ۔ ساتھ ہی، اب نہیں چلے گا، اب آپ کو بھی پڑھنا ہے۔ ساتھ ہی منشی رحمت کا قلمدان گیا۔ یتھ کیٛاہ ناو یتھ علاقس؟ ہاں؟ بدرگنڈ، گاندربل۔ بوز سا جوانا کیٛاہ چھُ پیغام دِوان اعلیٰ حضرت۔ جی، آج لے ان کی پناہ۔ ون، ون۔ آج لے ان کی پناہ۔ ولا، ولا نبی صٲبنِس دامنس تل۔ یہِ چھُ سُہ دامن، ییٚلہِ آدم تہِ وَنہِ، "اذهبوا إلى غيري"، نیر سا بیٚیِس نِش۔ یحییٰ وَنہِ، "اذهبوا إلى غيري"، نیر سا بیٚیِس نِش۔ عیسیٰ وَنہِ، "اذهبوا إلى محمد"، نیر نبی کونینس نِش صلی اللہ علیہ وسلم۔ یہِ چھُنا سُے عیسیٰ، ییٚمۍ أمۍ دِژ ساے بشارت؟ ہاں؟ مبشرا برسول یأتی من بعدی اسمہ احمد۔ پتہٕ ہسا یی رسول، تٔمِس آسیو ناو احمد۔ پتہٕ چھُ اکھ الگ موضوع، احمد کیازِ ووٚن، أمۍ کیازِ ووٚن نہٕ محمد؟ اللہ اکبر۔ فرماوان اعلیٰ حضرت، فرماوان چھِ، آج لے ان کی پناہ، ذوق سے، ذوق سے پڑھے، آج لے ان کی پناہ، آج مدد مانگ ان سے۔ وَلہٕ أمِس نبی صٲبَس نِش، یہِ چھُے وٕنہِ وَنان، وَلہٕ مےٚ نِش۔ اگر گۄناہ گارٕے آسٮ۪کھ، سیاہ کارٕے آسٮ۪کھ، أمِس چھُ تیوٗتاہ دامن وسیع، یہِ چھُے گۄناہ گارنٕے۔ حضوٗرو فرمو، شفاعتی لأہل الکبائر من امتی۔ دوٚپُن، نیکو، تُہۍ گٔژھِو نیکی سۭتۍ جنتس، مگر گۄناہ گارو، تُہۍ نہ بٔرزیو ٹینشن، گۄناہ گارو، تُہۍ نہ بٔرزیو غم۔ شفاعتی لأہل الکبائر من امتی، میٲنۍ شفاعت آسہِ میانٮ۪ن اُمت کٮ۪ن بڑٮ۪ن گۄناہ گارن۔ اَسہِ چھُ اَتھ گۄناہ گار آسنَس پٮ۪ٹھ تہِ وۄنۍ فخر، کیٛازِ اَسہِ کَرِ شفاعت جناب محمد رسول۔ نیکن کرِ، نیکن گژھن نیکی سۭتۍ جنتس۔ أسۍ چھِ دپان، ٹاٹھہِ نبی، أسۍ چھِ نماز پران، مگر نمازن پٮ۪ٹھ چھُنہٕ اَسہِ اعتماد، خبر گیا قبول نہ گیا۔ ذکرِ پٮ۪ٹھ چھُنہٕ اعتماد، قبول گیا نہ گیا۔ حج کریاو، مگر پتہ چھنہٕ قبول گوا نہ گوا۔ مگر اے نبی، ہم تجھ سے عشق لڑاتے ہیں، تیرے عشق میں پورا بھروسہ ہے، ہمیں یہ یقین ہے کہ تیرا عشق ہمیں جنت میں لے جائے گا۔ دپان، آج لے ان کی پناہ، آج مدد مانگ ان سے، پھر نہ مانیں گے قیامت میں اگر مان گیا۔ اعلیٰ حضرت، ہاں؟ اعلیٰ حضرت ترجمانی کر رضی اللہ تعالیٰ عنہ، رضی اللہ تعالیٰ عنہ، رحمت اللہ تعالیٰ علیہ۔ اعلیٰ حضرت جی فرمان، اے عشق تیرے، ابھی تو یاد نہیں آپ کو، اے عشق تیرے صدقے۔ ہاں، اے عشق تیرے چھٹنے ہی سے چھٹے سستے، جو آگ بجھا دے گی۔ دپان، اے عشقا، اے عشقِ رسولا، ژےٚ کیٛاہ کوٚرُتھ یہِ؟ یہِ کیٛاہ کوٚرُتھ مےٚ سۭتۍ ژےٚ؟ چھٹنے سے چھٹے سستے، جو آگ بجھا دے گی۔ یہِ چھُ تیُتھ یہِ چیٖزا یُس یہِ نارٕے ژھٮ۪وراوِ۔ مگر آگ، نار کَمہِ سۭتۍ ژھٮ۪وان؟ مگر اعلیٰ حضرت ونان بدلٕے۔ دپان، جو آگ بجھا دے گی، وہ آگ لگائی ہے۔ دپان، نہ، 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 ژےٚ دیُتُتھ نہٕ آب اَسہِ کینٛہہ، اَسہِ دیُتُتھ عشقِ رسولُک نار۔ اعلیٰ حضرت ژےٚ دپنے، دپن، ژٕ گوٚکھ بریلی۔ کیٛاہ؟ ہا، ؤنِو سٲری۔ اعلیٰ حضرت وۄنۍ کُس بچایی؟ دوٚپُن، علمدارس نِش گژھ۔ بڑِ وَن سبحان اللہ۔ دوٚپُن، مےٚ یوت کتہِ وَنہِ یہِ کتھ؟ بہٕ گوٚوُس بریلی۔ علمدار چھُ پننُے، سُہ وَنہِ یہِ کتھ۔ علمدارن ووٚن، دوٚپُن، عاشق سُے گوٚو۔ کہہ دو سبحان اللہ۔ اگر آپ کے دل میں دل ہے تو کہہ دو سبحان اللہ۔ اگر آپ ذہن رکھتے ہو تو کہہ دو سبحان اللہ۔ دوٚپُن، عاشق سُے گوٚو۔ اعلیٰ حضرتن تہِ ووٚن نہٕ آبہٕ سۭتۍ دزِ کینٛہہ۔ دوٚپُن، عاشق سُے گوٚو یُس عشقہٕ نار دزے۔ دوٚپُن، ہتا رنگا چھُم بریلی، بہٕ چھُس اردو بولن وول، عربی بولن وول، مگر ہم ملنگ ہے، ہم فقیر خدا ہے، ہم ولی اللہ ہے، ولیوں کی زبان ایک ہوا کرتی ہے۔ دوٚپُن، عاشق سُے گوٚو یُس عشقہٕ نار دزے، سۄنہٕ زن برٛزلٮ۪س پننُے پان۔ دپان، یہِ عاشق چھُ برٛزلان آسان، ییٚلہِ عشقٕچ گرٛٮ۪کھ کھسٮ۪س، أمِس چھُ رویہِ چمکان، ییٚلہِ عشقٕچ گرٛٮ۪کھ کھسٮ۪س، أمِس چھُ مویہِ چمکان۔ عاشق سُے گوٚو یُس عشقہٕ نارٕ دزے، سۄنہٕ زن پرٛزلٮ۪س پننُے پان۔ مگر عشقُن دود یتھ، ہاے ہاے، عشقُن دود یس وٲنِج سنے، ادٕ سُے واتی لامکان۔ ییٚلہِ عشق أمِس گژھِ، الستٕچ خبر گژھٮ۪س حٲصِل۔ ییٚلہِ عشق أمِس گژھِ، یہِ کرِ أمِس بُلند۔ گٔیاو نا ابراہیم پیغمبرس یِہوٚے عشق سوار؟ ییٚلہِ نارس منٛز اوسُس وسُن، عقل چھس دپان، دپان چھس، ابراہیم، اگر نارس ووٚتھُکھ، وجوٗد دزی۔ نارٕچ کٲم چھُ، ہے، ؤنِو حظ سٲری، ہے، مےٚ حظ آو وۄنۍ تھوڑا بہت پنُن رنگ، ؤنِو سٲری، نارٕچ کٲم چھِ زالُن، آبٕچ کٲم چھِ سیوراوُن۔ دپان، عقل چھس ونان، اگر اور ووٚتھُکھ، دزِ۔ دپان، پٔہر کھنٛڈ گوٚو، أمِس آیہِ عشقِ الہی جھلک۔